السلام علیکم ورحمۃ اللہ وبرکاتہ میانیو دوستو کہ ونکس وون مے گوڑے کہ آسو سنڈے دہ یعنی کہ آز آتوار دہ تہ برونٹ کن اس زن قرآنی قاعدہ یعنی نورانی قاعدہ سہ آسو اس ہچناوان تو یعنی قرآن ہیچن آسو اس ہچناوان تو ات پور اس گۄڈنیُک یُس لیسن اوس پٔتمہِ آتھوارِ سُہ آسہِ تۄہہِ وٕچھُن ماشاء اللہ تو اللہ تعالیٰ دین اس قرآن شریف صحیح صحیح پڑھنُک توفیق قرآن یاد کرنُک توفیق تو بیٚیہِ قرآنس یُس زن ترجم چھُ تمیُک فہم کرن اللہ تعالیٰ اَسہِ عطا تو چوٗنٛکہِ اتھ آسو نہٕ أسۍ زیادٕ کال تۄہہِ دِوان کینٛہہ زیادٕ تِکیازِ اگر زیادٕ وقت دِمو اتھ سۭتۍ تہٕ عموٗمن چھُ اتھ یہِ آسان لُکن عادت کہ تِم چھِنہٕ دیٖنی معاملس منٛز تِتھ کٔنۍ سنجیٖدٕ آسان کینٛہہ تہٕ اسلیے آسو اتھ 5 منٹ خٲلی دِوان تاکہِ تُہۍ توجہ سان ٲسِو تُہۍ یہِ وٕچھان تۄہہِ چھُو صرف اَسہِ کُن دیان دیُن 5 منٹن تہٕ کرو تیٚلہِ شروٗع اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ سبحانک لا علم لنا الا ما علمتنا انك انت العليم الحكيم رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما رب يسر ولا تؤثر وتمم بالخير وبك نستعين يا فتاح رب زدنا علما رب زدنا فهما رب زدنا حفظا يا حليم يا كريم اشفنا اللهم لك دي حجتي دوستو کہ میں ون ام برونٹ کہ زبر زیر پیش چھُ أکِس یہِ چھِ حرکت تو یہ گئی اکھ حرکت زبر واجن حرکت تو زیر واجن حرکت پیش وال حرکت تۄہہِ آسہِ یاد کہ میں ون گۄڈے کہ الف چھُ آسان ہمیشہ خٲلی مگر ییٚمہِ ساتہٕ اتھ حرکت چھِ لگان زبر زیر پیش تو تیٚلہِ چھُنہٕ یہِ الف روزان کینٛہہ تیٚلہِ چھُ یہِ حمزہ روزان تیٚلہِ چھِ تنوے بنان یِم حمزہ مگر کمہِ ساتہٕ ییٚمہِ ساتہٕ یِمن حرکت لگہِ تمہِ ساتہٕ چھِ یِم روزان حمزہ أکِس چھِ ونان حرکت ترٛٮ۪ن وٕنہِ چھِ ونان حرکات یہِ ووٚن اَسہِ امہِ برونٛٹھ تہٕ آز کرو أسۍ یِمن ترٛٮ۪نوٕنی حرکاتن ہٕنٛز الگ الگ مشق تہٕ گۄڈے نِمو ییٚتنس زبر وول الف کہ امِچ مشق کرو أسۍ تہٕ تُہۍ پٔرِو مےٚ سۭتۍ یتھ زن ایگزرسایز چھِ ونان دال زبر د را زبر ر سین زبر سا دا را سا اگر اسہِ کوٚر دا یا را یا سا تیٚلہِ گوٚو یہِ موٗلی غلط اَسہِ چھُ أتھی مطلب ژٔٹۍ ژٔٹۍ یہِ پرُن دا را سا اگر یہِ زیٹھو تہٕ تیٚلہِ چھُنہٕ یہِ صحیح کینٛہہ اَسہِ زن کوٚر دا رسا دا رسا یہِ تہِ چھُ غلط یا اَسہِ کوٚر دا را سا یہِ تہِ چھُ غلط یا اَسہِ کوٚر دا را سا یہِ تہِ چھُ غلط یعنی یہِ چھُ جلدی پرُن دا را سا یِتھے کٔنۍ چھُ یہِ وا دا آ جلدی جلدی پرُن واو زبر وا دال زبر د وا دا عین زبر آ وا دا آ یِتھے کٔنۍ چھُ عین زبر آ با زبر با دال زبر دا آ با دا یِتھے کٔنۍ چھُ سین زبر سا جیم زبر جا سا جا دال زبر دا سا جا دا تہٕ یِتھ کٔنۍ چھِ یہِ زبر وول الف یہِ زبر آے ییٚتنس اَسہِ مشق کرناونہٕ کٔر اَسہِ ییٚتنس زبر یُس زن چھِ تمِچ مشق تہٕ اکھ تھوٚو یہِ تہِ یاد کہ یہِ چھُنہٕ کُلہِ ہتن تہٕ اکھ رس نہٕ زیٹھراوُن کینٛہہ بلکہِ جلدی جلدی چھِ یِم پرٕنۍ دا را سا یِم چھِنہٕ زیٹھراوُن کِہیٖنۍ تہٕ امہِ پتہٕ کرو أسۍ یُس زن اتھ دوٚیِم چھُ زیر تمِچ کرو أسۍ اچھا امہِ پتہٕ چھِ دوٚیِم حرکت زبر حرکت کوٚر اَسہِ وۄنۍ چھُ زیر وول حرکت زیر تہِ چھِ یِتھے کٔنۍ پرٕنۍ یہِ زیر چھِ یِتھ کٔنۍ پرٕنۍ حمزہ زیر ای مےٚ ووٚن گۄڈے کہ الف چھُ آسان خٲلی ییٚمہِ ساتہٕ اتھ زبر زیر پیش لگہِ یہِ چھُنہٕ الف روزان کینٛہہ یہِ چھُ تیٚلہِ بنان حمزہ اتھ چھِ ونان تیٚلہِ حمزہ أسۍ پرو نہٕ یِتھ کٔنۍ کینٛہہ الف زیر ای نہ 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 وۄنۍ مۄکلیو الف وۄنۍ چھُ یہِ پرنہٕ یی وۄنۍ یتھ حمزہ حمزہ زیر ای با زیر بی ای بی لام زیر لی ای بی لی اتھ چھُ بۄن کُن آواز یِتھے کٔنۍ چھُ را زبر را دال زیر دی را دی فا زیر فی را دی فی را دی فی نہ یہِ چھُ غلط أمِس یہِ چھُ ردِ فاسی را زبر را دال زیر دی فا زبر فا
ردفا یتھے کن چھ أمس ہا زبر ہا میم زیر می ح می دال زبر دا می دا یتھے کن چھ شین زبر شا را زیری شری با زبر با شری با یتھے کن چھ نون زبر نا سین زیر سی نہ سی یا زبر یا نہ سی یا یت یس زیر چھ ات چھن آخرس تہ زیر تراون کہین کان زن پڑھا ون چھ حمزہ زیر ای چھ ای کان زن پڑھا ای گو غلط یا کان پڑھ کرن ای ٹھیک اس کریا با زیر بی چھ یہ کر ای بی یہ گو غلط یا کان کر دونوے پہ ٹھیک ای بی اس کر لام زیر لی چھ یہ کر ای بی لی چھ غلط یہ چھ ترانوے بون آواز کرن تو مگر چھ ژٹ ژٹ پکن ای بی لی یتھے کنس را دی فا کان زن زیر تھایا را یہ گوڑے طور وون کہ زبر وول تو ژٹ پکن زیر وول تو ژٹ پکن مگر زبر چھ ہور کن آواز دا زیر یس ات بون کا آواز گو را دی فا می دا شا ری با نہ سی یا تو یہ گو زیر وول تو ون پرو اس پیش وول اچھا ام پتہ أزِچ ٲخری حرکت یتھ أسۍ ونان چھِ پیش یہ یتھے کن کہ ہمی یتھ کن مے ہم دونوے ون زبر زیر کہ تم چھن کل ہتن تو زیر تراون کہ یتھے کن چھن پیش وول تو زیر تراون کہ یہ پکن ژٹ ژٹ مثال کے طور پر را پیش رو سین پیش سو روسو لام پیش لو رسولو اگر اس پر را پیش رو یا سا یا رو پر ٹھیک مگر سو زیر ہو سو سین پیش سو چھو مگر اس پر سو روسو یا دونوے پڑھو ٹھیک پر روسو اس کرن زیر تراون یہ روسو لو چھ غلط یم چھ ترانوے ژٹِتھ پکن نت نیرِ اتھ معنی بدل رو سو لو یتھے کن چھ سین پیش سو دال پیش دو سو دو سین پیش سو دو سو یہ چھن زیر تراون کل حتن پہ یتھے کن چھ ہا پیش ہو دال زیر دی خودی یا زبریا خودی یا اگر اس پر ہو تھوڑا سا کن لٹ گسان اس جلدی مس پران قرآن شریف تو اس قرآن ونان ورتل القرآن ترتیلا یعنی کہ بر ترتیل سان قرآن اس پڑھن فہس تھون اس گژھِ نہٕ غلط پڑھن قرآن کینٛہہ یتھے کن چھ أمِس ہو دی ازن کور ہو دی یا مطلب کرو نہٕ زور کینٛہہ مگر اچانک چھ گژھان مگر تہِ گژھِ نہٕ گژھُن کہین تو أسۍ گژھو اصل پٲٹھۍ پرن ہو دی یا ترانوے چھنہٕ أسۍ زیر تراون کہین تہِ یتھے کن چھ نون پیش نو صاد زیر سی نوسی را زبر را نوسیرا یتھے کن چھ عین پیش او لام زیر لی اولی میم زبر ما اولی ما تو یتھ کن دیت اس آز ترانوے حرکت مشق ذریعہ کر اس ترانوے حرکتن زبر زیر پیش تو اللہ تعالیٰ دین اس قرآن صحیح صحیح پڑھن توفیق تو تھی کر چینل سبسکرائب تیل واتن سن ویڈیو تہ تان تو بیو اللہ تعالیٰ حوالہ سن ہم غم پریشانی قسم سون ٲخرت کرن رُت ایمانس پر کرن خاتمہ اچھا السلام علیکم ورحمۃ اللہ وبرکاتہ